کینٛہہ چھُو نہٕ تۄہہِ طاقت، تُہۍ ہیٚکِو قبرِ وٲلۍ بوزنٲیِتھ۔ کینٛہہ چھُو نہٕ تۄہہِ طاقت، تُہۍ ہیٚکِو قبرِ وٲلۍ بوزنٲیِتھ۔ امام ابو حنیفان کٔر تنبیہ تٔمِس صاحبس یُس قبرِ اوس منٛگان۔ یعنی قبرِ وٲلِس منٛگُن چھُنہٕ حنفیت تہِ ہیٚچھناوان۔ قبرِ تعمیٖر کرُن چھُ لعنت کردہ کٲم، یُس بیان کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ خبر کوٗتاہ برگزیدٕ ولی ٲسِن، خبر کوٗتاہ برگزیدٕ شخص ٲسِن، قبرِ پٮ۪ٹھ تعمیٖر کرن وٲلِس ٲسۍ مرنٕکۍ وقتہٕ تہِ بد دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مرنٕکۍ وقتہٕ، قریب المرگ ییٚلہِ ٲسۍ، کمٕے دۄہ ٲسۍ وفاتس، فرماوان ٲسۍ، "لعنت اللہ علی الیہود والنصارى"، لعنت ٲسِن یہود و نصاراہن، "اتخذوا قبور انبیائہم مساجد"، فرماوان تِمو بنٲو پننٮ۪ن انبیاء کرامن ہٕنٛدٮ۪ن، تِہنٛزن، ییٚلہِ تِم دفناونہٕ آے، تِہنٛزن قبرن بناے مسجد تِمو۔ تِمن پٮ۪ٹھ کٔر لعنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مُسلمان کرِ کٲنٛسہِ بُزرگہٕ سٕنٛدِس قبرِ پٮ۪ٹھ تعمیٖر، أمِس کتہِ آسہِ رحمت برسان؟ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، قبرن کُن ٲسۍزیو نہٕ نماز پران۔ دوٚیِم فرموو، قبرن پٮ۪ٹھ ٲسۍزیو نہٕ بیٚہوان کینٛہہ۔ قبر بنٲوۍزیو نہٕ عبادت گھر، اتھ بنٲوۍزیو نہٕ، تعمیٖر کٔرۍزیو نہٕ قبرِ کینٛہہ۔ یہِ نہٕ اتھ طواف لٲگِو کرُن، یہِ نہٕ مسجد لٲگِو، یہِ نہٕ قبرن کُن نماز ٲسِو پران۔ کٲشرِس دپو، قبرستانس منٛز چھےٚ نمازٕے یِوان، یہِ چھُ خانہٕ سٕنٛدۍ پٲٹھۍ ونان، مےٚ پٔر، مےٚ کیازِ آیہِ وۄنۍ؟ نہ، قبرستان چھُ نمازِ ہٕنٛز جاے آسان، امہِ نِش کوٚر منع محمد رسول اللہ صلی اللہ علیہ وسلم۔ از کیٛاہ دیٖن زونمُت اَسہِ؟ کینٛہہ دۄہ گُزرے، قبر کرِ وۄنۍ چراغاں، قبرن زٲج وۄنۍ روشنی۔ أسۍ کیٛاہ سمجھان یہِ چھِ رحمت؟ محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، یُس قبرِ پٮ۪ٹھ چراغ زالہِ، یُس قبرِ پٮ۪ٹھ روشنی زالہِ، اگر تۄہہِ گرٕ پتہٕ گرٕ پھیرن قبرستان، اتھ منٛز چھِ قبر تعمیٖر کرٕنۍ، ؤلِو چندٕ دِیِو، بڑٕ شوقہٕ سان چھِ أسۍ دِوان۔ قبر چھِ پۄختہٕ بناوٕنۍ، مگر کاش اَسہِ پوٚرمُت آسہِ ہے، کاش اَسہِ ہیٚچھمُت آسہِ ہے۔ فرموو، قبرِ پٮ۪ٹھ تعمیٖر کرٕنۍ لعنت کردہ کٲم، اور قبرِ پٮ۪ٹھ چراغ روشن کرن وٲلِس کٔر لعنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم شرکٕکۍ ژور دروازٕ کٔرۍ بند اسلامن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمان گژھِ بالغ نظریہ تھاون وول آسُن۔ یِمن چیٖزن ہُنٛد روادار چھُنہٕ اسلام کینٛہہ۔ اگر یہِ چھُ، یہِ چھُ یہوٗد و نصاران ہُنٛد کلچر، یہِ چھُ ایران کٮ۪ن تِمن مجوسی لوٗکن ہُنٛد کلچر، یہِ اَسہِ دیٖن کِس ناوس پٮ۪ٹھ پیش آو کرنہٕ، یہِ اَسہِ دیٖن کِس ناوس پٮ۪ٹھ دِنہٕ آو۔ ورنہ اس کا کوئی اسلام کے ساتھ تعلق، ورنہ اس کی اجازت اسلام نے نہ کل دی تھی نہ آج دی ہے۔